السلام علیکم دوستو، وٕنکیٚنس آیہِ اکھ بٔڑ اپڈیٹ کۄلگام پٮ۪ٹھ۔ وننہٕ چھِ یِوان نامعلوم بندوٗق دار یعنی ان نون گن مین، تِم چھِ اتہِ کوٚرمُت ترٛٮ۪ن نفرن پٮ۪ٹھ حملہٕ، یِم زن نِیِکھ پتہٕ اننت ناگ ہاسپٹل۔ وننہٕ چھِ یِوان اتہِ موٗدۍ زٕ تہٕ اکھ چھُ سیریس۔ یِمو منٛز چھُ أکِس ناو راجا ریشی دیو، بیٚکِس چھُ ناو جوگِندر ریشی دیو، بیٚکِس چھُ ناو چُن چُن ریشی دیو۔ دوستو، یِم چھِ ترٛٮ۪نوَے روزن وٲلۍ بِہارٕکۍ۔ یِم بِچٲرۍ چھِ یِوان نیٚبرٕ پٮ۪ٹھ سانہِ کٔشیٖرِ منٛز۔ یِم چھِ وَنان، أسۍ کَرو ییٚتہِ موٚزوٗرۍ تہٕ أسۍ پَکناوو پَنُن گَرٕ۔ لیکِن وٕنہِ چھِ آسان بِچٲرۍ یِم یور واتنہٕ تہٕ ییٚتہِ چھِ یِمَن ماران۔ اوترٕ پٮ۪ٹھ آیہِ واریاہ یِتھۍ اِنسِڈنٹ پیٚیہِ، منٛزَے ماریکھ بِندروٗ میڈیکیٹ، تَمہِ برونٛٹھ ماریکھ گول گپے وول، اَمہِ برونٛٹھ تہِ ماریکھ اکھ گول گپے وول۔ اوترٕ پٮ۪ٹھ آیہِ واریاہ یِتھۍ اِنسِڈنٹ پیٚیہِ۔ یِہٕنٛدۍ شُرۍ آسان گرِ پرٛاران، تِم آسان وَنان، سون پاپہٕ کر یی یا سون بوے کر یی، سُہ اَنہِ اَسہِ پَلو یا سُہ اَنہِ اَسہِ خٲطرٕ کھِلون۔ دوستو، وٕنہِ ہیوٚت نہٕ کٲنٛسہِ زٕ ما اَسہِ مٲرۍ یِم یا کینٛہہ تہِ، نہ ہیوٚت TRFن تہِ دِژ نہٕ وٕنہِ کانٛہہ سٹیٹمنٹ اَسہِ مٲرۍ یِم یا کینٛہہ۔ دوستو، اگر کانٛہہ تہِ اپڈیٹ یی، سُہ واتناو بہٕ ساروِیو برونٛٹھ تۄہہِ تام۔ اگر تۄہہِ بیٚیہِ میٛٲنۍ چینل وٕنہِ تہِ سبسکرایب کٔرمٕژ چھُو نہٕ کِہیٖنۍ، میٛٲنۍ چینل کٔرِو جلدی سبسکرایب، کیٛازِکہِ اگر بیٚیہِ کانٛہہ اپڈیٹ یی، سُہ واتناو بہٕ ساروِیو برونٛٹھ تۄہہِ تام۔ مےٚ دِیِو مےٚ اجازت، خدا حافظ۔